یہِ کریوکھ اکہِ دۄہ ڈاکٹر ذاکر نائکس سوال أکِس جایہِ، دوٚپس، تُہۍ چھِو کران مستوراتن، تُہۍ مُسلمان، ظُلم، تُہۍ چھِوکھ تھاوان یِم پردس تل۔ أسۍ چھِنہٕ یِمن ظُلم کران کینٛہہ، أسۍ چھِ یِمن پردٕ تُلان تھوٚد۔ تٔمۍ ووٚننس، یہِ چھُنہٕ ظُلم کینٛہہ، پردس تل تھاوُن چھُنہٕ ظُلم، چوٗنٛکہِ أسۍ چھِ ویلیو دِوان زنانہِ۔ اگر تۄہہِ کانٛہہ ہیٖرٕ آسہِ گرِ، موتی آسہِ، جوٲہرات آسن، یتھ لژھ پٮ۪نہٕ سۭتۍ تہِ خرٲبی گژھِ، دٔپِو، اتھ گژھِ نہٕ لژھ تہِ پیٚنۍ۔ تُہۍ تھٲیِو نیٚبرٕ کنہِ سُہ پردٕ روٚستُے کِنہٕ تُہۍ تھٲیِو گرِ گِلافہِ منٛز، ڈبس منٛز؟ چھا صحیح کتھ؟ یِتھے پٲٹھۍ چھُ دیٖنِ اسلام ونان، یۄس یہِ خاتوٗن چھےٚ، یہِ چھےٚ ہیٖرٕ کھۄتہٕ انمول، یہِ تھٲیوُن پردس تل، أمِس کٔرِو پردٕ پٮ۪ٹھ۔ یہِ چھِ ہیٖرٕ کھۄتہٕ انمول، ہیٖرٕ کھۄتہٕ چھُس مۄل زیادٕ۔ گوٚو، دیٖنِ اسلام چھُنہٕ زنانن ظُلم کران کینٛہہ۔ ییٚتٮ۪ن وۄنۍ حضرت مریم علیہ السلامس آو وننہٕ، یہِ چھےٚ خۄدایَن ژٲرمٕژ پرٛٮ۪تھ کٲنٛسہِ عالمٕچ زنانہِ ہٕنٛز چھےٚ یہِ سردار۔ کیازِ؟ یہِ چھو أکِس پیغمبر سٕنٛز دٮ۪د۔ یورٕ چھِ حضرت صدیقہ طاہرہ، اُمہِ ابیہا فاطمۃ زہرا، سۄ چھِ تٔمِس پیغمبر سٕنٛز کوٗر یُس سردار چھُ سارنٕے عالمہٕ کٮ۪ن، سارنٕے عالمن رحمت تہِ، سارنٕے پیغمبرن سردار تہِ۔ تہٕ بیٚیہِ وَنان چھُ سُہ، بہٕ چھُس کران ماجہِ ہٕنٛز نظر پننہِ کورِ۔ یعنی تۄہہِ چھُو وٕچھمُت زانٛہہ ییٚلہِ اکھ کوٗر اَژِ بَرٕ تہٕ مٲلِس پَزِ تھوٚد وۄتھُن؟ مٲلِس پَزِ نہٕ تھوٚد وۄتھُن۔ اگر مولٕے اَژِ بَرٕ، کورِ کیٛاہ پَزِ؟ تھوٚد۔ وۄنۍ اگر موج اَژِ بَرٕ، تیٚلہِ کیٛاہ چھُ گوٚبرَس؟ تھوٚد وۄتھُن۔ نیٖرِو گٔژھِو وٕچھِو پرٛٮ۪تھ کانٛہہ، سانٮ۪ن کِتابَن منٛز تہِ چھُ، سانٮ۪ن مُسلمان بایَن ہٕنٛز کِتابَن منٛز تہِ چھُ، ییٚلہِ تہِ صدیقہ طاہرہ، ییٚلہِ تہِ اُمہِ ابیہا، ییٚلہِ تہِ فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا بَرٕ اَژِ ہے، رسول اکرم اوس پننہِ جایہِ تھوٚد وۄتھان۔ تھوٚدُے یوت اوس نہٕ وۄتھان، فقام الیہا، پتہٕ اوس یورے گژھان بُتھِ۔ اکھ اوس قام، تھوٚد اوس وۄتھان، تھوٚد ؤتھِتھ اوس یورے بُتھِ گژھان۔ فاجلسہا مجلسہ، تہٕ یتھ جایہِ رسول نازنین بِہِتھ آسہِ ہے، تٔتھۍ جایہِ اوس جناب زہراہس بیہناوان۔ وٕچھِو مقام کیٛاہ اوسُس دِوان۔